محمد رسول اللہ صلی اللہ علیہ وسلم فرمو خاندار اس تل چھک دین دار کر چھک دین دار فرموک یلس سر خود با اخلاق اسق پن خاندار نسد نبر ہکک با اخلاق اسد. السلام علیکم و رحمت اللہ و برکاتہ. ساری دن گواہی دپن یہ با اخلاق مگر اگر مرد سن دین اس چیک کرون یہ گھس نہ کرون دوستن نش کی یارن نش کی مرض دسن دین گھس چیک کرون کمس نش یل گڈ نش وحی گئی نازل محمد رسول اللہ صلی اللہ علیہ وسلم تم اس پانچ آیات گئی نا پیغمبر صلی اللہ علیہ وسلم آئی بامبر بامبر گھر پتہ ووک پن گھر واجنہ سان ماج تمس اس ناؤ خدیجہ رضی اللہ عنہ زملونی زملونی فزملو ترو مے کھیت ترو وڑت بس بامبرن ان خشی تو علی نفسی بس بامبرن پن ذات مبارکس متعلق مے تھر مے ترو کینچا وڑت کمل ترو وڑت کم خدیجہ رضی اللہ عنہ فرموس مے خوف کی تم سپدن وول خدیجہ ون یور واللہ والله لا يخذيك الله ابدا بس رب سن قسم هاون چترائن زہی پروردگار گڈنچ گوی دس دین دار اس نچ کین خدیجہ چونت مین خاندارین دیا گوی ش دین دار چمت لک دیا گوی ممت لک دیا گوی مین گرواجی من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد على فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله وكونوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم تنكح المرأة لأربع لمالها ولجمالها ولحسبها ولدينها
فاظفر بذات الدين تربت يداك. وقال عليه الصلاة والسلام: حبب إلي من الدنيا الطيب والنساء وجعلت قرة عيني في الصلاة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کیا لکھیں ادنا امتی اخنات محمد اعلات عرفا بعد خدا ذات محمد مونت سے خدا تو اتما پرا وخبن منزل مونت سے خدا تو اتما پرا وخبن منزل لازم شرط چھ منزل اتباع محمد لازم شرط چھ منزل اتباع محمد اعلات عرفا بعد خدا ذات محمد دین مبینس زیچ مصدر ییچ حقیقت دین مبینس زیچ مصدر ییچ حقیقت قرآن مقدس بے ارشاد محمد قرآن مقدس بے ارشاد محمد کیا لکھیں عدنا امتی اخنات محمد نتوسنا تم سات تی محلات علی شان
نتسنا تم سات محلات علی شان لل قرآن مگر حجرات محمد للن قرآن مگر حجرات محمد اعلیٰ عرفہ بعد خدا ذات محمد کیا کیا نبوت کیا نہوت کیا نسنائت کیا کیا نبوت کیا نہوت کیا نسنائت ہورت ہے کیا انسان احسان محمد ہورت ہے کیا انسان احسان محمد اعلیٰ عرفہ بعد خدا ذات محمد صلی اللہ علیہ وسلم ساری تعریف شبین اللہ تعالی سند ذات اقدس بے شمار درود و آدمت درود و رحمت ایسن بر ذات مقدس متحر محمد الرسول اللہ صلی اللہ علیہ وسلم بعد نماز مغرب چیز زمین ہندس بہترین مقامس پہ اکس مجلس نکاحس مز ونکنس حاضر اللہ تعالیٰ کرن یمن دشونی گوبرن ڈیک پور عطا زندگی ہن سکون زندگی ہن قرار زندگی ہز مٹھاس زندگی ہن رتر زندگی ہن خیر اور زندگی ہن بلائی کرن یمن دشونی گوبرن عطا سری چیت مجلس مز الحمدللہ مسلمان تو مسلمان آسن سون وقار مقام تو عدت نہ پلو ست نہ مکانو ست نہ دکانو ست نہ جاو حشمت ست نہ دینارو درہمو ست نہ مالو جائیداد نہ خط ارد ست نہ ذاتو ست نہ ناو ست چت مے مقام یم ساری چیز تم سارے یم زن غیر یم زن اسلامک دشمن یم زن اسلام نش بعید پنن کردار پیش کرن تمن ہک سانہ خود زیادہ مال و جائیداد دنیاوی جاو حشمت مگر امہ باوجود پنن پان سمجھن عزت وقار ست مالا مال خوش بخت امنگ آل دا پیپل رچسٹ لکیسٹ خوش قسمت اللہ تعالیٰ ہن غری مت اللہ تعالیٰ ہن نواد مت اللہ تعالیٰ ہن مشرف کر مت اللہ تعالیٰ ہن منور کر مت کتاب و سنت کے نور ست سون دعوا سون اعتقاد سون ایمان ان الدین عند اللہ الاسلام سون ذکر رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا یہ فجر پتہ تری لٹ دہراون یہ مغرب پتہ تری لٹ دہراون تھوڑا معنی زاننچ تہ کوشش کریں ساڑھ سات ہتھ وری گئی کشیر مز تہ ٹچنگ ساڑھ سات ہتھ وری اسلام وات متس ولین پنس رحمتس مز محسن کشمیر امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ
یمو ترٛیہِ لَٹہِ واریاہ مشقت برداش کٔرِتھ یور یِتھ اسلامُک سونٛگ چھُ بے فضل اللہ روشن کوٚرمُت سانیو گردنیو منٛز، سانیو وجوٗدو منٛز چھُکھ غورٕ سٕنٛز نِشٲنی نٮ۪بر کٔرمٕژ، اور أسۍ چھِکھ پرنٲومٕتۍ، أسۍ چھِکھ ہیٚچھنٲومٕتۍ اشہدُ ان لا الہ الا اللہ و اشہدُ ان محمدن عبدہُ و رسولہُ. اَسہِ حظ آسان پنداو لٲگِتھ، اَسہِ آسہٕ آسان یونہِ لٲگِتھ، اَسہِ اوس آسان غورن ہُنٛد طٔریٖقہٕ وجوٗدَس اَندر، ظٲہِرَس اَندر، یِم یونہِ کَڑٮ۪کھ نٮ۪بر، یِم زاجَکھ عرفہِ عامَس منٛز ڈاے کۄینٛٹَل یونہِ زاجِمٕژ امیٖر کبیٖر میٖر سید علی حمدانی رحمت اللہ علیہن، دوٚپُن پنداوو منٛز درٛاو نہٕ کِہیٖنۍ نہ نیرِ، یِمن منٛز چھُنہٕ شِفا، یِمن منٛز چھُنہٕ خیر. خیرُک مٲلِک پروردِگار، شر دوٗر کَرَن وول پروردِگار، بہٕ ہیٚچھناوہو ایٖمان، ایٖمانَس چھُ شیٚے اَرکان، اِسلامَس چھُ پانٛژھ اَرکان، گوٚبرِ تھاوَن یاد. اِسلامُک اَکھ رُکُن چھُ ایٖمان بِلقدر، تۄہہِ ہسا چھُ تقدیٖرَس پٮ۪ٹھ اَنُن ایٖمان. سُہ کیٛاہ گوٚو؟ انتؤمن بِلقدر، تُہۍ أنۍدِو ایٖمان تقدیٖرَس پٮ۪ٹھ. تقدیٖر چھُ لیکھنہٕ آمُت دُنیا بَناونہٕ برونٛٹھ پنٛژاہ ساس ؤری. کٔژ ساس ؤری؟ پنٛژاہ ساس ؤری. اول ما خلق الله الکلم، گۄڈنیُک چیٖز یُس رۄبَن پٲدٕ کوٚروُ دُنیاہَس منٛز سُہ کیٛاہ کوٚرُن؟ قلم. کیٛاہ کوٚرُن؟ قلم. فقال له اكتب، قلمَس ووٚن رۄبَن لیکھ، قلمَس آیہِ زُبان. رۄب یژھ، رۄب دی قیامتَس منٛز ماہِ رمضانَس تہِ زُبان، رۄب دی قیامتَس منٛز قۄرانہِ پاکَس تہِ زُبان، رۄب دی قبرِ منٛز تِلاوتَس تہِ زُبان، رۄب دی قبرِ منٛز صدقہٕ خیراتَس تہِ زُبان، رۄب دی قبرِ منٛز تِمن قدمن تہِ زُبان یِم ژٕ بہٕ تُلن چھِ نٮ۪مازِ خٲطرٕ مسجِد شریٖفَس کُن. یہِ چھُ رۄبَس قۄدرَت تہٕ طاقت. رۄبن دیُت قُوَتِ گویٲیی قلمَس، قلمن کٔر کَتھ، ماذا تکتب، عرشہِ والہِ بہٕ کیٛاہ لیکھ، ژٕ چھِ یِم حُکُم کَران، اکتُب ژٕ لیکھ، بہٕ چھُس یورٕ عرض کَران قلم، ماذا تکتب، پروردگارا بہٕ کیٛاہ لیکھ؟ فرمس اکتُب مقادیر الخلائق، ژٕ لیکھ مخلوقاتن ہُنٛد تقدیٖر. ژٕ کیٛاہ لیکھکھ مخلوقاتن ہُنٛد؟ أتھۍ تقدیٖرَس منٛز اوس لیکھِتھ ہانجوٗرا چاڑوٗرہٕچ آسہِ بٔچی اور کرٛالہٕ پوٗرا چاڑوٗرہُک آسہِ گوٚبُر، یِمن گژھِ نِکاح. دۄہَس آسہِ پانٛژھ ذُلقعدہ، شےٚ ذُلقعدہ گوٚو دٲخل. اِسلٲمی کیلنڈرُک نوٚو تاریٖخ چھُ گژھان غروبِ آفتاب پَتٕے شروٗع. اَوَے لٔبِو تُہۍ خۄطبَے نِکاحَس اَندَر یا مہادٔے نِکاحَس اَندَر میٛانہِ زُبٲنۍ تہِ میٛانہِ قلمہٕ تہِ. وَرقَن آسہِ لیکھِتھ شےٚ ذُلقعدہ، ژۄداہ شیٚتھ تہٕ تیتٲجی ہِجری، یہِ ہسا آسہِ تٲریٖخ. وقت آسہِ مغرب پٮ۪ٹھ عِشا، وار آسہِ آتھوار، ؤکیٖل آسہِ فلٲنۍ اور گواہ آسن فلٲنۍ، مہر آسہِ یوٗتاہ، مسجِد شریٖف آسہِ فلٲنۍ، یِمن یی نِکاح پَرنہٕ، پَرن وول آسہِ فلٲنۍ طالبہِ علم. یہِ کٔمۍ چھُ یہِ تقدیٖر بَنومُت؟ رۄبن. امیٖر کبیٖر میٖر سید علی حمدانی سٲری پٔرِو رحمت اللہ علیہ، تٔمۍ ووٚن یہِ کٔڑِو نٮ۪بر، غورن پٮ۪ٹھ مہٕ تھٲیِو توکل، پَس تہٕ وۄمید کٔرِو جاغُدیٖن پَنٕنِس رۄبَس مُتعلق، تٔمی چھُ یہِ تقدیٖر بَنومُت، یہِ چھُ لیکھِتھ. دُنیاہَس اَندر کوٗتاہ کھٮ۪کھ، کوٗتاہ چَکھ، کوٗتاہ زینکھ، کوٗتاہ مینکھ، کوٗتاہ تولکھ، کوٗتاہ خرچاوکھ، عُمر کۭژاہ، غذا کوٗتاہ، یہِ سورُے چھُ اللہ تعالیٰ ہن تھوٚمُت تقدیٖرَس اَندر لیکھِتھ. وۄنۍ کیٛاہ چھُکھ ژٕ ایٖمانَس منٛز تیٚلہِ قٲبِل تہٕ تیٚلہِ کٲمِل، انتؤمن بِلقدر، ژٕ کَرَکھ تقدیٖرَس پٮ۪ٹھ ایٖمان پیش، دَپَکھ خیر واتناوَن وول رۄب، شَر ژَلراوَن وول ذاتِ ذوالجلالِ حضرتِ اللہ. یی ووٚن شیخ عبدالقادِر جیلانی سٲری پٔرِو رحمت اللہ. تٔمِس اوس بوٚڑ نیٚچوٗ، تٔمِس اوس ناو شیخ عبدالوہاب. کیٛاہ اوسُس ناو؟ تُہۍ ہیٚکِو جواب دِتھ، شیخ عبدالوہاب رحمت اللہ علیہ.
شیخ عبدالقادر جیلانیَن چھِ واریاہ کِتاب لیچھمٕژ رحمت اللہ علیہ، تِمن منٛز چھِ اکھ کِتاب فتوح الغیب. کیاہ چھِ کِتابہِ ناو؟ فتوح الغیب. تَتھ منٛز چھِ وصیت درج، دُنیا منٛز نیران کۄس وصیت کٔر شیخ عبدالقادر جیلانی، سٲری پٔرِو رحمت اللہ. تَتھ منٛز چھِ وصیتَس منٛز لیکھِتھ، گوٚبُر میون دُنیا چھُ یہِ ابا جانَس ترٛاوُن، مگر دُنیا منٛز نیران وَنے وَلَا تَعْتَمِدْ إِلَّا إِلَيْهِ، کٲنٛسہِ پٮ۪ٹھ کٔرزِ نہٕ اعتماد، کانٛہہ چھُنہٕ دِنہٕ وول، کانٛہہ چھُنہٕ نِنہٕ وول، وَلَا تَعْتَمِدْ إِلَّا إِلَيْهِ، کٲنٛسہِ پٮ۪ٹھ کٔرزِ نہٕ بَروس، بَروسَس قٲبِل چھے اَکھ ذاتِ مُبارک، سُہ گوٚو ذاتِ ذوالجلالِ حضرتِ اللہ. اللہ اکبر، اللہ اکبر. ایمان چھُ بٔڑ دولت، ایمان چھُ بٔڑ سرمایہِ. ژٕ تہٕ بہٕ چھِ فجر وقتن دۄہراوان، مگر یہِ وقتن دۄہراوان رضیتُ باللہِ ربا. کیاہ گوٚو مانے؟ بہٕ چھُس رٲزۍ، ژٕ تہِ رٲزۍ، بہٕ تہِ رٲزۍ، اگر نہٕ رٲزۍ آسو ایمان چھا؟ بہٕ چھُس رٲزۍ، میون رۄب چھُ پروردِگار. رۄبَس کٔرِو تُہۍ شرح زاننٕچ کوٗشِش، رۄب گوٚو میون پالنہار، رۄب گوٚو میون رِزق رسا، رۄب گوٚو میون مُشکِل کُشا، رۄب گوٚو میون حاجت روا. بہٕ چھُس رٲزۍ، مےٚ پتھر پیٚمتِس تھوٚد تُلن وول، مےٚ قرض دارس قرض نکھ واتن وول، مےٚ کورِ مٲلِس نیٚچوٗ دِنہٕ وول، مےٚ گوٚبرٕ مٲلِس کوٗر دِنہٕ وول، مےٚ ابے اولادس اولاد دِنہٕ وول، مےٚ غریٖبس غریٖبی کاسن وول، مےٚ فقیٖرس فقیٖری کاسن وول، پروردگار رضیتُ باللہِ ربا و بالاسلامِ دینا. بہٕ چھُس رٲزۍ، میون دیٖن چھُ اسلام. میون دیٖن چھُ کٔچِس گٔے زٕ ترٛیِم. بہٕ چھُس رٲز وبی محمدٍ صلی اللہ علیہ وسلم نبیا. بہٕ چھُس رٲز میون وتہاوُک، بہٕ چھُس رٲز میون رہبرِ کامِل، بہٕ چھُس رٲز میون وۄستاد، بہٕ چھُس رٲز میون مرشِدِ کامِل چھُ محمد الرسول اللہ صلی اللہ علیہ. مےٚ تھووُکھ نہٕ کِہینۍ پَرٕ، پَرٕ چھا؟ پَرٕ تھووُکھا کیٚنٛہہ؟ کُنہِ جایہِ ترٛٲیکھا ہینڈی کیپٕڈ؟ کُنہِ جایہِ ترٛٲیکھا بے یارو مددگار؟ فرمووُکھ نہ. مےٚ دِژ مےٚ کٲم مِل رہبٔری. کِس رہبٔری؟ ترکتُکُم علی المحجت البیضاء، میانہِ اُمتی، مےٚ ترٛوو مکھ تتھ وتہِ پٮ۪ٹھ، لیلہا کنہارہا، میٲنۍ وتھ چھے روتل تہِ دولہِ ہِنٛدۍ پٲٹھۍ نپ نپ کرن واجِنۍ. میٲنِس اُمتس چھنہٕ کُنہِ جایہِ انہِ گٔٹ، میٲنۍ اُمت چھِ ہمیشہٕ روشنی اندر، میٲنۍ اُمت چھِ ہمیشہٕ تابناک. لا یزیغ عنہا من بعدی ہالک، سُے یوت گژھِ امہِ وتہِ نِش انہِ گٔٹ لبن ییٚمِس مُقدرس منٛز آسہِ ہلاکت. میانیو اُمتیو، میانہِ وتہِ پتہٕ پتہٕ بٔگزیو بنن وٲلۍ، میانہِ وتہِ پتہٕ پتہٕ پٔکزیو، یُتھ نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز وتھ اپنٲیِو. واریاہ وتھ چھِ دُنیاہس منٛز، چھنہ چھنہ؟ أسۍ کٔمۍ سٕنٛز وتھ اپناوو؟ محمد الرسول اللہ صلی اللہ علیہ وسلم. کیازِ ربن ووٚن مےٚ چھو نہٕ کٲنٛسے ہٕنٛز وتھ قبوٗل. لو آتونی من کل طریق او استفتحوا من کل باب لم فتحت لهم حتى يدخلوا خلفك. ہرگاہ یِم سارے وتہٕ کَرن مے کُن منصوٗب، ہرگاہ یِم سٲری دروازٕ کَرن مے کُن منصوٗب، بہٕ نہ حظ کھولے یِمن کامیٲبی ہُنٛد درواز. یہِ چھُ رۄب وَن، بہٕ کھولے نہٕ چٲنِس اُمتس توٚتام کامیٲبی ہُنٛد درواز یوٚتام نہٕ یِم پتہٕ پتہٕ پکن وٲلۍ آسن. مےٚ نہ حظ، یوٚتام نہٕ یِم پتہٕ پتہٕ پکن وٲلۍ آسن. محمد الرسول اللہ صلی اللہ علیہ وسلم. یِہوے چھُ خۄد بہٕ نِکاح. اگر بہٕ یِژٕے ہن تہِ پٔرِتھ چھُ کٲفی. ییٚلہِ نِکاح مے پرٛزِو، ییٚلہِ خوشی مے پرٛزِو، ییٚلہِ غم مے پرٛزِو، ییٚلہِ مہر مے پرٛزِو،
ییلی سال مے پرزیو ییلی پلو لاگن مے پرزیو ییلی پلو کڑیو مے پرزیو ییلی زینیو مے پرزیو ییلی خرچویو مے پرزیو ییلی گاڑی خسیو مے پرزیو ییلی لیٹرین اچیو مے پرزیو ییلی شونگیو مے پرزیو ییلی وتھیو مے پرزیو ییلی کھیو مے پرزیو ییلی چیو مے پرزیو یہی گو رہبری کامل ان آل ڈپارٹمنٹس آف ہیومن ایکٹیویٹیز محمد صلی اللہ علیہ وسلم از لائک اے ہیرو باقی گئے زیرو ہیرو کچھ محمد رسول اللہ صلی اللہ علیہ وسلم زندگی ہن کہن تے قدم تل جون میانی رہبری تے رہنمائی نبر مے کر جو فالو بہ سو آئیڈیل بہ سو ماڈل یل خاندر آسو مے پرزو یہ خود بہ نکاح یتن خاندر کرو گارن ہندس طریقس پہ پرسن پرسن جا اس کے مس پرسن رسمس رواجس برادری یورپس ویسٹرن کلچرس بدھاتن خرافاتن رسوماتن اور حالات بگڑ رہے ہیں دن بدن مشکلات و مصائب گھیراؤ کرتے رہتے ہیں رسم بڑھن رواج بڑھن خرچ بڑھن اسراف بڑھن تبذیر بڑھن وجہ اشٹون زبان ونن وندے حز قبیل کرونی ونن چھا زبان ونن یا شفیع الورا لگئی پوری مال اولاد سمیت ساری زبان ونن یا شفیع الورا زبان ونن وندے حز قبیل کرونی مگر عملی طور ونن زاہت مانے نہ چونی یہ رسم ونن تی کر یہ رواج ون مگر یہ مہ گو مسلمان مسلمان کس گو ون ہو سبمٹڈ یور ول ٹوڈز دی کمانڈس آف آل مائٹی اللہ مسلمان چھو یم سرنڈر کر کیا کرن اذ قال له ربه اسلم قال اسلمت لرب العالمین یل ونس ربن جھک جا جھک گیا اللہ کے حکم کے سامنے اسی چیز کا نام مسلمان ہے مسلمان چھ جھکن وول مسلمان چھ سرنڈر کرن وول مسلمان چھ پت پت پکن وول یہ خود بے نکاح رب دپن ہتا سہ دنیا کھوچن دنیا کیا ون ایسی بہ ون خود بے نکاحس مز کس ون رب ژور آیات گۄڈنِکِس آیَس منٛز کَرَن آلو یا ایھا الذین آمنوا دۄشوَے چھُو کورِ مٲلۍ دۄشوَے چھُو گوٚبرٕ مٲلۍ دۄشوَے چھُو مُسلمان کورِ مٲلۍ ٲسۍ تو یا دۄشوَے ہسا چھُو کورِ مالیو گوٚبرٕ مالیو کیٛاہ سا چھُو مُسلمان کیٛاہ چھُ ناو ہیٚکہِ بیٚون بیٚون ٲسِتھ مگر مُسلمانٕے چھِنہ سٲری حنفی چھِنہ مُسلمان اہلِ حدیث تہِ چھےٚ مُسلمان چھا کِنہٕ یِم چھِ کۄٹہٕ کۄٹہٕ چھا کِنہٕ وہابی کِنہٕ ڈیلمِتۍ چھِنا وَنان تُہۍ زَن ؤنِو نہٕ اَسہِ چھِنا پَتہ تُہۍ کیٛاہ چھُو اَسہِ وَنان مگر اَسہِ کیٛاہ وَنان رۄب یا ایھا الذین آمنوا أے تِمو لُکو یِمو کیٛاہ چھُ ووٚنمُت ایمان ییٚلہِ تُہۍ ایماندار چھُو تیٚلہِ کیٛاہ کٔرِو اتقوا اللہ حق تقاته تیٚلہِ کھوٗزِو پَنٕنِس رۄبَس ییٚلہِ رۄبَس کھوٗژِو تیٚلہِ ہیٚکِو نہٕ غلط کٔرِتھ شیخ نوٗر الدیٖن سٲری پٔرِو رحمت اللہ تُہۍ وَنیو یُس رۄبَس کھوژِ یُس کھوژِ ذاتَس تَس کھوژِ عالم اَدٕ کون جِن تہٕ اِنسان أسۍ کھوٗژیو رۄبَس أسۍ کَتھ کھوٗژ برادٔری کیٛاہ وَنہِ اگر نہٕ زوٗل اوس اگر نہٕ گٮ۪وُن اوس اگر نہٕ ہَش کانٛٹ اوس اگر نہٕ نۄشہٕ کانٛٹ اوس اگر نہٕ رسم اوس اگر نہٕ رٮ۪واج اوس اگر نہٕ گٮ۪وَن واجِنۍ ٲس اگر گٮ۪وَن وٲلۍ سُہ تہِ حرام آز چھِ گٮ۪وَن واجِنۍ گٮ۪وَن واجِنۍ چھِ اَنٕنۍ تَتھ پٮ۪ٹھ گوٚو اِتحاد اللہ
گیون والین پہ گو قومس اتحاد رشتن پہ گو اتحاد اخک رشت چھن پھیل دس بن کن والا اللہ تعالی کی بہتر پیسٹری پہ گو اتحاد ڈرائی فروٹس پہ گو اتحاد زولس پہ گو اتحاد کھر رلاونس پہ گو اختلاف نبر رلاؤن یمس کھر یل نہ کھر رلائیو دل تہ دور ربن اچھا ون کھر رلائیو دل رلائیو پروردگار کھر تھو دور اختلاف تلو پروردگار صف برابر نہ کرنس پہ اختلاف تمبہ اختلاف اللہ بزرگ برترن فرمومت امتس عذاب مجرس پہ کرو اتحاد زولس پہ کرو اتحاد سنتن پہ کرو اختلاف کرو نا کرو سنت کرو اللہ بچائن تذلیل است تحقیر سندر فرمان ربس کھوت دنیا کیا ون تو کیا نہ ون دنیا ون تن ڈولمت دنیا ون ڈولمت کمس دنیا ون شاعر کمس دنیا ون مجنون کمس دنیا ون اللہ بچائن ساحر کمس چون تو مین چن کتھی اگر مشتاق احمد ویری اس کان لکھ ساری میں کیا گس ہونجر کس مسلمان سند حتک امی شک ونمت بیچارس یہ اس کرو نہ تہ ست اختلاف امس ونمت یہ بد اعتقاد یہ درودس منکر یہ ذکر منکر یہ اولیاء کرام منکر ثیس میں لکھ چاران چھک میں چاران بے دین زانت ہی اللہ تعالیٰ معاف تک کی ٹھے نش تو مے نش اولیاء کرام مگر اس وش اس اولیاء کرام منکر آ سہ مسلمان البت ونان اولیاء کرامو یس تعلیم دس سہ اپناو سہ للناو سہ پھہلاو تمو ون تمو ون تہندس ناوس پہ کرنے شیخ نور الدین سری پڑھو رحمت اللہ تم کیا ونو کور مالس تو گوبر مالس یت جائے دفتر باب وزن یت جائے دفتر باب وزن تت جائے شیطان رزان آسی تی آسن کران ان آس پزان توی صاحب بلائی سوزان آسی یہ کون ون کت مونت سے مون تھا وچھا جس پنے جائے منشگول کھت چا مانو اہن حظ یہ گئی منشگولیا ونشگولیا گئی پیٹ پوجا پیٹ پوجا سے کیا گسے مانن گیا شیخ نور الدین رحمت اللہ علیہ نہ یہ ٹھاس واس لگ زن گرس اندر یہ اختلاط کر زن گرس اندر اسلام دپیا میون مانو میون کت پٹ مان اکرزو یہ سوری رسم تو رواج بند بیل نکاح کرنے گچھو تت وزو نہ تکیں یہ تہ آز وچھن چھو شہرک چھوا چوڑرک چھوا اسلام آبادک چھوا بارہمولہک چھوا بڈگامک چھوا قصبک چھوا گامک چھوا تہ کیا چھو وچھن تت پراپرٹی خوبصورتی دکان آمدنی زمین باغات انکم سیلری شکل صورت اسلام دپا نا بایا یم چیز روزن وال شکل روزن واجن مال و جائیداد روزن وال یہ صحت روزن وال یہ روزگار روزن وال یہ دنیا پوشون پوشون وسو دین ات آیا ون یل کور وچن گچھو شکل اگر کمزوری اس کان پرواہ حسب و نصب اگر کمزوری اس کان پرواہ اگر خوبصورتی کمی آس کان پرواہ فضر بدت دین تربت یداک دینس دیزیو ترجیح رب کرو ات خق آلود شرح کور محدثینو برکت کرو نکاح ذات ذل جلال حضرت اللہ یہ لڑکہ وچن گچھو کیا وچھو اذا آتاکم من ترزون دینہ و خلقہ فدوجہ یل سہ لڑکہ سوز ٹھے مے کور مالس پیغام نکاح اس اخلاقی طور دینی طور آسی قابل قبول دیندار لڑکہ امس دیزی وقار با اخلاق لڑکہ امس دیزی وقار یل سے امس وقار دکھ تل کری نکاح برکت وَإِن لَمْ تَفْعَلْ تَكُنْ فِتْنَةٌ فِي الْأَرْضِ وَفَسَادٌ عَظِيمٌ یل دینس دیو تو سانوی حیثیت
دینس دیو تو سیکنڈری حیثیت تھی وچو دولت شکل صورت مال و جائیداد سیلری انکم وغیرہ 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 دین کرہم تو سائڈ لائن بائی پاس تے روزو تیار تکن فتنتن فی الارض و فساد عریض زمینس پر گژھو فتن بپا بے گژھو فساد بپا اس فساد آج تو وچھن کال نکاح صبح تضاد کال نکاح تہ پتہ کشیر مز کیا حالت کشیر مز ایوری ایئر 30% نکاح طلاقس مز گژھن ہاتھ نکاح اگر کرن یین 30 چھ گژھن طلاق وجہ نشہ آسن گوبر مالس پتہ رشتہ داری نشہ آسن کور مالس پتہ نچہ کور آسن پتہ رشتہ داری نچہ لڑکس آسن پتہ اشک رشتہ داری سمجھ مز یہ ہن رٹن ہن رسم پلو جائیداد سن چن کھن چن اس کو یہ چیز ناو نکاح نکاح شد رومن نکاح مز نکاح ین کی دون باتن ہن پانوین رلن یہ نہ صرف جسمانی طور روحانی طور اخلاقی طور اور یہ رلن گچ آسن ترین چیزن پہ مبنی لتسکنوا الیہا وجعل بینکم مودۃ ورحمۃ یمن دون گے زندگی بنن پر سکون یمن دون ہن زندگی گا اندر گچ آسن ساری کھوت زیادہ محبت یمن دون گس پان ون آسن انڈرسٹینڈنگ میوچول انڈرسٹینڈنگ یم تر مقصد چھ نکہ اک گس یمن دون باتن پان ون دین اللہ بدرگ برتر سکون سکون کت من دینس من کردارس من اخلاقس من سکون چھنا مکانن تو پلون تو پوشاکن من چھا عزیزو شفیقو گبرو یل دین آسی دین دارس آسی پتہ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم ریش تھاون والا کلس پہ ٹوب تھاون والا برونٹھ میں سپس نماز پڑھن والا ہن پیت اہل حدیث پنس پانس ونن والا کیا نہ سوچ رت امو ناو سے رت کر چھ خیرکم خیرکم دوئی لٹ خیرکم تہ ساروی مز اس ساروی مز بہتر لاہلی اس پنن گرکن ست رت اس پنن وانا خیرکم لاہلی ساروی کھوتوس دنیا مز پنن گرکن ست رت محمد الرسول اللہ صلی اللہ علیہ وسلم ذات میں آیا ونا فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع فان خفتم الا تعدلوا فواحده تو کریو زنیو مز یمن سیت پسند چھو نکاح دون دون سیت کچن کچن سیت دون دون سیت اگر دویم کرو حالت روزن ٹھیک کین خراب گچھ خراب گچھ نا خراب کیا گچھ دبی دین چھن پدا اگر نکاح کرت تو بدکاری کرن سوش اجازت مگر دویمس نکاح چھ اجازت فن کہو ما تاب لکم من النساء مثنا وثلاث ورباع دون دون ترن ترن چورن چورن سی لاش تساون فین خفتم الا تعدلوا فواحده ہر گانو دون ترن چورن سی ہیک عدل کرت تیل اک نت قرآن ترتیب نت پیغمبر صلی اللہ علیہ وسلم خاص خاص من دون المؤمنین تمام مومنوں نش الگ اختیار تو اجازت محمد الرسول اللہ صلی اللہ علیہ وسلم تمن بہ نکاح کس نکاح بہ کہ آزاد اخس کنیز امس ناو ماریا قبطیا رضی اللہ تعالی عنہ ام سند بطن مبارک زاو ابراہیم رضی اللہ تعالی عنہ اللہ اکبر بہن ماجن ست کتھو سون روحانی مول محمد الرسول اللہ صلی اللہ علیہ وسلم پرچھو پنن بہن ماجن کتھوس
کانٛہہ موج وَنیا مےٚ چھِ زانٛہہ پیغمبر صلی اللہ علیہ وسلم ہو ژٔنٛڈ لٲمٕژ، کُنہِ جایہِ چھا میلان ثبوٗت؟ پیغمبر صلی اللہ علیہ وسلم چھا کانٛہہ موج کٔڑِتھ ژھٕنمٕژ سٲنۍ گرس منٛز کٔڑِتھ؟ زانٛہہ کٲنٛسہِ اللہ بچٲیِن بُرٕ بل ووٚنمُت؟ اللہ بچٲیِن، بلکہِ بہوے ماجہِ ونان فرماوان، ییٚلہِ اسہِ کُن اوس تشریٖف مُبارک انان محمد الرسول اللہ صلی اللہ علیہ وسلم، اگر گرس منٛز آسہِ ہا کٲم کرنے، پننہِ دستہِ مُبارک اوس پننٮ۪ن گرِکٮ۪ن سادن محمد الرسول اللہ صلی اللہ علیہ، کوٗتاہ ٲسِکھ سادن؟ عایشہ رضی اللہ تعالیٰ عنہا کران بیان، ژھاوجن اوس پانے دۄد ہیوان محمد الرسول اللہ صلی اللہ علیہ وسلم، عایشہ رضی اللہ عنہا فرماوان، اوٹ ٲسۍ پانے مانڈن، ژوٚٹ ٲسۍ پانے تیار کران محمد الرسول اللہ صلی اللہ علیہ وسلم، یُتُے یوت نہٕ کینٛہہ، ییٚلہِ سفرس ٲسۍ نیران، چیٖرِ ٲسۍ ترٛاوان، ییٚمِس ماجہِ ہُنٛد ناو نیرِ ہا تٔمِس ٲسۍ پانس سۭتۍ نِوان، میون مُقدر چمکو رۄبہِ کایناتن، أکِس سفرس دوران درٛاو میون نامہِ مُبارک، بہٕ تُجہِ سۭتۍ سفرس دوران محمد الرسول اللہ صلی اللہ علیہ وسلم، صحاب صٲب چھِ سۭتۍ، یِمن فرموکھ تُہۍ پٔکِو برونٛٹھ تُہنٛزِ ماجہِ سۭتۍ گِنٛدِ تام محمد الرسول اللہ صلی اللہ علیہ وسلم، اگر چون نیٚچوٗ گِنٛدِ چانٮ۪ن نۄشہِ سۭتۍ حالات روزِ نہ ٹھیٖکھٕے؟ ٹھیٖکھٕے روزِ نہ؟ ییٚتہِ کُس نیٚچوٗ گوٚو اَصٕل ییٚمِس ڈنٛڈٕ آسہِ گٔڑِتھ، یُس چوب دی چانہِ نۄشہِ، سُے گوٚو اَصٕل؟ فرموکھ سُہ گوٚو نہٕ اَصٕل، مگر کٔشیٖرِ منٛز گوٚو سُے مٲلِس ماجہِ نِش اَصٕل، فرموکھ تُہۍ پٔکِو برونٛٹھ تُہنٛزِ ماجہِ سۭتۍ گِنٛدِ تام محمد الرسول اللہ صلی اللہ علیہ وسلم، گِنٛدُن کیٛاہ اوس؟ فرموس وَلہٕ دور تُلو تامَتھ، وَلہٕ سا تامَتھ تُلو دور گِنٛدو تامَتھ، وٕچھو ژٕ گژھِ کا برونٛٹھ کِنہٕ بہٕ گژھٕ برونٛٹھ، اگر چون تہٕ میون نیٚچوٗ پارکہِ منٛز خانٛدارنہِ سۭتۍ دورٕ تُلہِ، تَتہِ کیٛاہ بَنہِ؟ تَتہِ کیٛاہ گُزرِ؟ یہِ کیٛازِ گژھان؟ خانٛدرٕ پَتہٕ کیٛازِ گژھان مول موج بدٲہِر نیٚچِیَس ناز أسۍ؟ أمِس نۄشہِ سۭتۍ کیٛازِ یِوان کرنہٕ عداوت بوٚگُز زیادٕتی؟ وجہ سورُے چھِ بے دیٖنی ہِنٛدۍ وجہ، نہ چھُ گوٚبرٕ مٲلۍ سٕنٛدۍ گرِ دیٖن، نہ چھُ کورِ مٲلۍ سٕنٛدۍ گرِ دیٖن، یِمے ایل سی ڈی چھِ گرِ، یِمے رسوٗمات تہٕ بِدعت چھِ گرِ، نہ چھُ کورِ مٲلِس پتہ دیٖنُک کیٛاہ چھُ تقاض، نہ چھُ گوٚبرٕ مٲلِس پتہ دیٖنُک کیٛاہ چھُ، سلف ٲسۍ نِکاح کران ترٛیہِ شیٖتن ؤرین اوس نہٕ ترٛیہِ شیٖتن سیکنڈن تہِ گژھان اختلاف، ترٛیہِ شیٖتھ ؤری ٲسۍ یِکوٹہٕ گُزارن زندگی، مگر تعریٖف چھِ لیکھان ترٛیہِ شیٖتن ؤرین منٛز چھُنہٕ ترٛیہِ شیٖتن سیکنڈن تہِ دۄن بٲژن گوٚمُت اختلاف، وجہ أمِس ٲس پتہ خانٛدار کیٛاہ گوٚو، خانٛدارس ٲس پتہ خانٛدارِ محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو خانٛدارس تیٚلہِ چھُکھ دیٖندار، کر چھُکھ دیٖندار؟ فرموکھ ییٚلہِ ژٕ ساروی کھۄتہٕ با اخلاق آسکھ پننہِ خانٛدارنہِ سۭتۍ، نٮ۪بر ہیٚکیکھ ژٕ با اخلاق ٲسِتھ؟ السلام علیکم ورحمت اللہ وبرکاتہ، سٲری دِن گوٲہی دپن یہِ چھُ با اخلاق، مگر اگر مرد سُنٛد دیٖن آسہِ چیک کرُن، یہِ گژھِ نہٕ کرُن دوستن نِش کینٛہہ، یارن نِش کینٛہہ، مرد سُنٛد دیٖن گژھِ چیک کرُن کٔمِس نِش؟ ییٚلہِ گۄڈنِچ وحی گٔے نٲزِل محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ پانٛژھ آیات گٔے نہ، پیغمبر صلی اللہ علیہ وسلم آیہِ بامبٕرۍ بامبٕرۍ گرٕ، پتہٕ ووٚنُکھ پننہِ گرٕ واجنہِ سانہِ ماجہِ، تٔمِس اوس ناو خدیجہ رضی اللہ عنہا، زَمِّلوٗنی فَزَمَّلوٗ، ترٛٲیِو مےٚ کینٛہہ وُڑِتھ، ترٛٲیِو وُڑِتھ، بہٕ چھُس بامبرن، اِنی خَشِیتُ عَلٰی نَفْسی، بہٕ چھُس بامبرن پننہِ ذاتہِ مُبارکس مُتعلق، مےٚ چھِ تھر، مےٚ ترٛٲیِو کینٛژھا وُڑِتھ، کمل ترٛٲو وُڑِتھ، کٔمۍ؟ خدیجہ رضی اللہ عنہا، فرموس مےٚ چھُ خوف کینٛہہ تام چھُ سپدن وول، خدیجہ ووٚن یورا وَاللہ
والله لا يخذيك الله ابدا بصير رب سن قسم هاون چترائن زہی پروردگار گڈنچ گوی ہدس دین دار اس نچ کین ختیجہ چون تہ مین خاندارن دیا گوہی ش دین دار چا متعلق دیا گوہی مے متعلق دیا گوہی مین گرواجی نبی ش تہ واز پڑن مے نہ سہ لوی مزا یتن تہ غلط فہمی نی کیا میڈیا ش نہ میڈیا سہ نہ مے اختلاف گومت رب سند فضل و کرم ست الحمد للہ کس تام حرف پڑھ مت امی چیزن تھمت پانہ ون متحد الحمد للہ مگر اوور آل چھس بہ سوسائٹی چیک کران سوسائٹی ڈسکس کران دیا مردس متعلق خاندارن گوہی ش دین دار وجہ کہ یم حقوق پتہ کین نہ دین داری ہن تقاد پتہ فرمو خاندر کروت خاندر پتہ چی چور بڑ حق تمن من گک حق اذا اتم تفعتم ہا یل خاندر پتہ پانس کھ اخ لکم ترز پنس اسس بیاخ لکم یس لکم خاندارن ہندس اسس مز ترائک سہ لیکھی اجر و ثوابس من صدقس من پروردگار اگر یہ تراو ہونزر تراو کرال پر تراو تت کیا بنی یہ دنا اسس مز لکم پلناون خاندارن دنا یم تہ بانا آسن کشنس مز تم وسن تالے ہے کیا سا خاندارن پلناون یہ کیا سا خاندارن آپراون ارے بھائی یہ دین ہے یہ دین فرموخ پان سی اوت لگ زو نہ نئی پلو کی خاندار نی لگ زو اگر کن سات خامی گئی اس بشر چھنا نون گو زیادہ پہم لیدر گئی کم پہم بات گو وگر ولا تدری بالوجہ اتنے بچس لائے ہس ات پوٹھ اس کارن مسواک نبر محمد رسول اللہ صلی اللہ علیہ وسلم اگر گرواج نو من خادمو من کنسی کوتا ہی گچ ات پوٹھ اس مسواک ہوا دبن اس یہ مسواک سے کرہا بزیر مگر خوف چھم اگر مسواک سے میں زیر کرو تو پرسگار کرے میدان محشرس من پروردگار یہ گو مسواک یس لکھ ساری پنے خاندار یس کال تہ اس چوب دیوان صبح تہ اس چوب دیوان یس گوبر مول امس آسی ساڑھے دہ ونن بستر تراو کہن بچن کچن بچن یہ تراون امسی نشے کہن بچن چھ بستر تراو کوتا ٹائم لگیس گھنٹہ کھن ساڑھے دہ چھ شروع کرن ساڑھے کہ تام کھائی چھ تو تام لپٹن چائے چون چھنا کچنس مز بے موبائل اس گندن چھنا اگر شیٹ اس اور یور گومت مٹرس اس اور یور گومت صبحن چھ ہر باب ونن ہش موج ونن صبحن چھ زان ونن دروی ونن خاندار ونن چھ گسلا دن ہن چھ بستر تہ چھس نہ تگن تراو یہ چھ دین دری فرمنگ بہترین مارد گو سو یس خاندار نی کر ہیلپنگ ہینڈ پیش خاندار نی بنی معاون مددگار ات پٹ سادن اس چانن تہ میانن ماجن محمد رسول اللہ صلی اللہ علیہ وسلم عائشہ فرمان بہن مز مختصر کر بہن مز بہت انہرش کس عائشہ رضی اللہ تعالی بیس لکٹ نو ورش یہ رخصتی گئی کچ ورش اللہ اکبر آز پیو یت نئی سر ون واز پڑھ کشیر یہ لڑکہ تہ وات مت پانچ ترہ وہری ژتجی وہ لڑکی تہ واچمس ون ونو تم یہ زانن کہ غلط کرن تم تان غلط کرن مگر بدقسمتی لیٹ میرج وجہ کیا چھت کرہن ژارن زیادہ ون ہسا چھ مکان کم دور ون ہس زیادہ آمدنی نتیج نیرن کراس لمیٹیشن کرن ژتجی وات مالس تہ تفریق ماجہ تہ تفریق یہ تعداد چھ لڑکن ہن تہ یہ تعداد چھ بچین ہن تہ یل دو طرف کرو کاؤنٹ یم چھ ساسن من آز لڑکہ تہ لڑکی یمن عمر چھ ترہ علاو پانچ ترہ ژتجی ٹچن پریشانی اس آیا ون یتھے بلوغت لبیو پنن بچن من یتھے مول لبی پنن بچن من بلوغت یہندی نکو کرزو انتظام اگر بالغ گسن پت نیچی کوری غلط غلط سمجھو دو تو پانے اگر کوڑی کوری غلط
اگر نہ بالغ گژھنہ پتہ أم سند نکاح کورک انتظام مال تو ماج سرپرستو یتہ یم غلط کرن ول چھو گناہگار تیتہ چھو سستی کرن ول تہ گناہگار نکاح چھو بعد فرض یہ کیا چھو نکاح بعد عام حالتن من چھو یہ سنت کینچن موقع پہ چھو یہ حرام پتہ چھو علماء سمجھاون فرض چھو یہ لڑکس تو لڑکی آج باسن اگر نہ میں نکاح کورک بہ گس ون وے آر ادر وے گناہگار تہ اشار فکر بہ گس گناہگار ات پٹ آج سن نوجوان بچہ تو گناہگار چھا گناہ کرن فیملی ایکسکرشن کس ناوس پہ ہیلتھ ریزارٹن پہ گھنس پیرن نش گھن کس ناوس پہ اتر مرو ایک پیرن اکھا مرن نہ ترویق درواز یل پیرن ہن درویشن ہن ترویق درواز یل بادرن ہن ویرناگک کوکرناگک دد پتھر ہن سن مرگی ہن مسجد ہن درواز تھوک بند مسجد ہن درواز گو بند یہ باقی درواز گئی یاللہ میانو عزیزو نووری شوسس حتی کتی اوسم تہن ماج اوٹ تگن مانڈن ژوٹ تگن بنا اللہ اکبر ہیون اوسس اوٹ مانڈن اوڑ ساو جیون سس نیون اوٹی چھکرائت تہند ماج اوس اوٹ مانڈنے پیون آرام اوڑ اس تشریف مبارک انن محمد الرسول اللہ اتی اسن آرام کس عائشہ رضی اللہ تعالی اللہ اکبر عقل ونان کرہن بیدار دپس اوٹ مانڈ اخلاق ونان مت ترہس آرام خلل پن دست مبارک اوٹ مانڈن تو ٹوٹ بناون محمد الرسول اللہ صلی اللہ علیہ وسلم پت کرن بیدار عائشہ عائشہ وتھو ٹوٹ تھوی تیار سید المرسلین صلی اللہ علیہ اللہ اکبر سد بچا اتھی خاندار ہے مردو تیل چھو دیندار یل خاندار نے سدرت خاندار نے کیا ون اے امت چو کھوڑو یم سندس ڈکس مٹنا آئک یس چون سردار بنیو خاندار بنیو شریک حیات بنیو ام سندس تھزم خیال کوتا خیال محمد رسول اللہ صلی اللہ علیہ وسلم پنس گھر اندر مول چون بچی دن یہ بالغ یہ مان نکی کر فرموس اتیا بھی کھا اے کور مال سن مان نکاح کیا چھکن مانن کرن دن سہ کس کر نکاح سنکار نکاح چھ تہن سنت نکاح چھ تہن طریقہ تیل کیا چھکن مانن نکاح کر مے ونو نکاح برونٹی خاندار کمس ونان خاندار سن کیا حقوق اللہ فرموس بھائی ون خاندار سن کیا حقوق ہو جنت کے ونارو کے خاند جنت خاند جہنم تے مین کور یم سندس ڈکس مرنا آئک ام پت کر زین یہ ہر ممکن کوشش روز تھونچ شرعی حدودن اندر کر زیس اطاعت اگر اطاعت کرتھس نا تیل فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کش نماز پرن امت کور کسن خاندارین فرمو کش سلام پھرن فجر ظہر عصر مغرب عشاء سلام پھرن پت چھ اسلام ونن نا گوبر چون نماز ان قبول یہ کرن رجوع عرش والی مے گیا نماز پڑھن سندر کمی واپس ون جواب نا گوبرا چشی خاوت نارز ایتس کالس خاوت نارز نہ کرے فرض قبول نہ کرے سنت قبول اش پیش کرن پن اردی اند اللہ اسلام اس کن رجوع مے کت پٹ خاوت نارز اسلام چھس دپن گبرو چے کوری خاوت نالو چے اسی تندرس پٹ چوٹ آدمانو گیسس پٹ بات سن چائے چے کوری خاؤ دن آلو چے دبت بکر بات سن چائے تیار اسلام شید اپن گچن بات وگر چائے کمزور خاؤ دس سندی سال وس لگ زن چیر اگر گبر چیر لوگت خاوت گو نارس ایتس کالس خاوت نارس تیتس کالس عرش نارادگی
اگر اتھ حالت اندر گزرے پنن خامد اوسس نارز اسلام چھس دپن جنتک داخل چھن کتھی جنتک مشک تہ دیس نہ پروردگار جنتک مشک تہ دیس نہ اگر خامد اوسس نارز وقت گو ژیر مختصر یہ گو یمن دون بچن تو ون چھ دون خاندان رب چھک فرماون اتقوا اللہ وقولوا قولا سدیدا تہ اس چھ پانہ ون کرمت قول قرار نکاح کرنے برونٹ دامن پھلوت گومت اس چوک مدر ات مز برداشت کرن وال مے ہسا چھ کوڑ ضرورت کوڑ بس کوڑ ملس کیا چھ دین کوڑ کن کوڑ مالس چھ تہ دین یہ ہیون چھس یہ رٹن چور چور ساری پت مسجد مز نکاح پڑن گڈن تھون دین داری رت کھنڈ گزرن پت سوری کی حلال چھنا انڈائریکٹلی ٹارچر کوڑ مینٹلی فزیکلی سوشلی دپان نا ٹھیک کی تھام قول قرار کورمت امس کوڑ مالس ست گوبر مالس ست ٹھس دومن مے دین کوڑ نکاح چھ پت ز خرچ اک خرچ گوس مہر بیا خرچ گوس وٹھل ولیمہ یم دوشوے خرچ چھ کمس گوبرس کمس از گوبر مالس گوبرس کوڑ مالس کیا چھ دین کوڑ مالس سند گری یوس سم چیز وغیرہ چھ وچھن یہ کتہ آو یہ گرن ہند اس دین اسلام چھن بوج ترومت کی کوڑ مالس اسلام تمت کوڑ مالس چھ دین بس امس کوڑ دین نتھنگ مور یہ ام دیت پن جگر حصہ ام پت تہ منگ سا بی کی اسلام منگ سا مگر یہ کت آو یہ بنیادی طور انٹلیکچول وار بنیادی طور گرن ہند اس حمل گرون تو گھو رل یہ تم تلان پانس ستھ ون بر یاترا کیا ون بر یاترا تلان بٹ سمن تت ملان ڈاوری تت وتہ پیون چور لوٹ لوٹ کرن وال ڈاکو ات ڈاوری ڈفینڈ کرنے خاطر پانس ست تلان تک ون بر یاترا ہاتھ ڈوڑ ہاتھ زہت امی مز روٹ مسلمانو بارات کیا روٹک بارات اگر یہ لڑکی نفر چور ہاتھ اتھ اس نے کن قسمچ تکلف کر اگر بد پھول کھی حرام چھن اگر چائے دام چھ حرام اگر مہمانس مہمان نوازی کرو حرام بلکہ چھ یہ رت کردار مگر یہ اس کارن نکاح وز جمع کہو دامہ بے خزر جوڑا ستمہ دہ یمہ ستت ستمہ دہ کس گسان ستت شیت یہ کت سونت یہ بنیادی طور ستمہ مزاج آمد بگاڑ ستمہ چھ دینی مزاج آمد قائم تھاون یوتام دینی مزاج قائم روز توتام چھ امتس خیر یہ چھ یمن نکاحن ہند مائکی پیٹھ پڑنس مقصد ات کیا ضرورت چھ اس اگر نہ یوت جھوٹ خطبہ پڑو اگر مختصر پڑھو نکاح من ضروری ایجاب و قبول فرض خطبہ چھ سنت ون کیا زیت راون یہ بنیادی طور غرض آسان پڑھن والس انتظامیہ اصلاح قومس اندر آو بگاڑ دینی طور دہ ات معاملس اندر زیادتی گھن اور زیادتی بعد اوقات اندر غریب کورین زہر کھیاون غریب کور انتہائی زیاد مشکلات تو مصائبن من نظر اور یہ خاندر درگرو یل زن اسلام ونو خیر نکاح برکہ بہترین نکاح چھو برکت لحاظ آئی سرو ہو یت من کمی آس خرچس مس یت من کم خرچ آس اوی موجوب اس خطبہ زیٹ راون نت چھ ضروری نتن ضروری کی اگر اکسی تر کت فکر اگر یمو دو خاندانو روپی من کر ترہ پانس روپی من کر وہ پانس کمی اس گسو ات کر شاباش مرحبا بیا کر پنچ پانس بیا کر ترہ پانس اٹ ول ٹیک ٹائم ات لگ وقت کیا دے
رسم چھ اسہ بڑھمت رواج چھ اسہ بڑھمت اور کھڑا چھ گژھن یمن رسمن کلا کما کرنے خاطر کم چت ات ترون یہ گو حنفی یہ گو مالکی یہ گو اہل الحدیث یہ گو جماعت اسلامی یہ گو دیوبندی سوسائٹی چھ چان تہ مان ست تعمیر گژھن سوسائٹی تہ چان تہ مان ست بگڑن یوتام نہ ژٕ بہٕ بدلو یتھ یِن نہٕ بدلاونہِ گٲر ربن چھُ قانون کوٚرمُت متعین تہٕ مقرر ان اللہ لا یغیر ما بقوم حتى یغیر ما بانفسهم یُس قوم نہٕ پنٕنۍ حالت بدلاونہٕ خٲطرٕ پانہٕ گژھِ کھڑا تتھ قومس چھُنہٕ اللہ تعالیٰ حالت تبدیل کران بدلُن چھُ ژےٚ بدلاوُن چھُ ماحول ژےٚ یِمن نکاحن پرنس چھُ یِہوے مقصد میڈیا چھُ ییٚتھنس یہِ واتہِ گرن تام یِمن أسۍ وَنان چھِ ناظریٖن آز اوٚتام ٲسۍ وَنان مولوی سامعیٖنٕے یوت وۄنۍ چھُکھ بیاکھ لفظ پیٚوان ہٕرراوُن کیاہ ناظریٖن وٕچھن ٲسۍ تِم ہسا بوزن پننِس گرس اندر تِم تہِ کرن سوسایٹی کینٛہہ کنٹربیوٗٹ کرنُک کِردار پیش تِم تہِ کرن اکھ اکھ چیٖز کمی اکھ اکھ چیٖز کمی اکھ اکھ چیٖز کمی نٔتیٖجہٕ نیرِ ییٚلہِ کورِ مول تہٕ گوٚبُر مول گژھِ یکجہ تیار سوسایٹی کرہون رِبِلڈ رِ ایسٹیبلِش سوسایٹی کرہون بُنیٲدی خطوٗطن پٮ۪ٹھ بیٚیہِ اُستوار تیٚلہِ ہٮ۪کو أسۍ پننہِ سوسایٹی اندر یِمن رسوماتن تہٕ بِداتن ہُنٛد قلعہ کما لٔبِتھ اگر نہٕ أسۍ تیار گٔے اگر نِشستم گُپتم تہٕ برخاستم مسجد منٛز پوٚر نِکاح گرن منٛز کوٚر بے عزتی پتہٕ کوٚر مولوی تہِ بدنام پتہٕ کوٚر اسلام تہِ بدنام وٕچھ مایکہِ پٮ۪ٹھ کیاہ پوٚرُکھ نِکاح وٕچھ فلٲنۍ مولوی کیاہ اوٚنُکھ فِستٲنۍ مولوی کیاہ اوٚنُکھ پتہٕ اوسُکھ گرس اندر فلٲنۍ چیٖز فِستٲنۍ چیٖز اسہِ گژھِ نہٕ تمہِ سۭتۍ کینٛہہ کیازِ اسہِ چھُ وننہٕ آمُت فذکر انما انت مذکر لست علیہم بمسیطر أسۍ گژھو نہٕ تمہِ سۭتۍ بارگاہِ الٰہیس اندر کمزور کینٛہہ البتہٕ رب سٕنٛدِس دربارس اندر محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد یُس مِزاج اوس مِزاج مبارک ؤنِو صلی اللہ علیہ تِمو فرمو نہا رسول اللہ صلی اللہ علیہ وسلم ان نتکلف للضیف رسول اللہ صلی اللہ علیہ وسلم اوس نہٕ مہمان سٕنٛدِ خٲطرٕ تکلف کران برداشت پسند کینٛہہ پیغمبر صلی اللہ علیہ وسلم فرمو ترٛیٚیہِ لٹہِ اُمتس ان البزازت من الایمان ان البزازت من الایمان ان البزازت من الایمان سادگی چھو ایمان سادگی چھو ایمان سادگی چھو ایمان یِم نِکاح سادگی منٛز چھِ کرنہٕ یِوان تِمن نِکاحن چھُ استحکام محبت شفقت تہٕ مودت یِمن نِکاحن منٛز رسوٗمات تہٕ بِدعت چھِ کرنہٕ یِوان تِمن نِکاحن چھنہٕ زیادٕ عُمر آسان یاد تھٲیزیو کَتھ تِمن رِشتن چھُنہٕ زیادٕ مِٹھاس آسان تِمن رِشتن چھُ بِگاڑ آسان یتھ منٛز بغاوت یی کرنہٕ رۄب سٕنٛدٮ۪ن احکاماتن نافرمٲنی یی کرنہٕ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم رۄب دَپان کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس أتھۍ سۭتۍ کرو اِختِتام خوس رۄبس قولو قولن یہِ قولہٕ قرار یُس کوٚرمُت چھُ یہِ کٔرزِ برابر اتھ منٛز گژھِ نہٕ دگل دوستی آسٕنۍ پگاہ گژھِ نہٕ کورِ مٲلۍ سٕنٛدِ ذٔریعہٕ کُنہِ قٕسمٕچ کمزوٗری آسٕنۍ گوٚبُر مٲلۍ سٕنٛدِ ذٔریعہٕ کُنہِ قٕسمٕچ کمزوٗری آسٕنۍ یُس یہِ سۄکھن چھُو کوٚرمُت یہِ کٔرزیو برابر یُس لہلکُم اعمالکُم ویغفر لکُم ذنوبکُم یُس تہِ تۄہہِ منٛز یہِ قولہٕ قرار کرِ برابر تٔمِس کرِ اصلاحِ اعمال تٔمِس کرِ گۄنہن مغفرت ومن یُطیع اللہ ورسوله فقد فاز فوزا عظیما یُس اطاعت کرِ اللہ بدرگو برترس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس تٔمِس دی بٔڑ کامیٲبی پروردگار اللہ تعالیٰ دِیِن جنت یتھ جماعتس یِمن دۄشوٕنی خاندانن بیٚیہِ کٔرنکھ نِکٲحٕکۍ یِم مقاصِد چھِ تِمن منٛز کٔرنکھ کامیاب و کامران اللہ تعالیٰ کٔرنکھ یتھ رِشتس مِٹھاس عطا یِمن کٔرِن اللہ تعالیٰ خۄشوٕنۍ زندگی عطا اَسوٕنۍ زندگی عطا کامیاب و کامران زندگی عطا رب العالمین دِنکھ تفرُق نِش انتشار نِش نِدا نِش تکالیٖفو نِش نجات رب العالمین أنِن یِہنٛدِ مَڑِ صالح اولاد یِم اَسہِ چھِنہٕ سوٗزمٕتۍ تِمن بَنٲیِن نیک تہٕ پرہیدگار اللہ تعالیٰ کٔرِن یَتھ علاقس تہِ کِتابہٕ سُنت سۭتۍ روشن تہٕ مُنور اللہ تعالیٰ کٔرِن سانٮ۪ن گرن تہِ کِتابہٕ سُنت سۭتۍ مُنور یِم أسۍ بیمار چھِ روحٲنی تہٕ جسمٲنی بیمار اَسہِ کٔرِن شِفایہِ کامِلہ قرض دارن ہٕنٛدِس قرضس کٔرِن نخوت نَڑِ مٔدوٗرن کٔرِن یٲری تٲجر پیشن تہٕ مُلٲزِم پیشن کٔرِن یٲری یِم گوٚبٕرۍ بے روزگار پٔرِتھ لیکھِتھ یِمن کٔرِن رُت روزگار عطا
اللہ تعالیٰ کرن تہندین ہمن تو غمن تو میان ہمن تو غمن رسید اللہ تعالیٰ کرنو تہندس نارس تہ گلزار میس نارس تہ گلزار رب ہنو تہہ تہ دین تو اسلام بہار مے تہ ہین دین تو اسلام بہار رب ہنو تہہ تہ سکون بہار مے تہ ہین سکون بہار یہ مے سی مے سی یہ مین گبر عزیز اللہ تعالیٰ سن ردا خطر اس سی محبت کرن یہ بستی ہند ساری مسلمان بلال احد مسلک جمع سارے تھین اللہ تعالیٰ دینس پہ استقامت اللہ تعالیٰ کرن اس سارے پریشانیوں نش آزاد مصیبت مشکلات نش آزاد اللہ تعالیٰ دین سانہ ورگم تہ نایہ تار امت چہ ورگم تہ نایہ تار یم سفر پہ آئہ یم امہ سفرک مسافر ون بنت اللہ تعالیٰ کرن تمن جلد جلد مز رہا واتن پنس اہل و عیالس تام اللہ تعالیٰ کرن تہ تو مے تہ پنہ ڈیر سیر یم تہہ مے دانس تو نادانس تو گناہ گمت تمن کرن مغفرت یم تہ تو مے کبیرہ صغیرہ گناہ گمت تمن کرن مغفرت یم یت گامس اندر ونکنس خدام بنت یم مسجد ہند امام صب انتظامیہ باقی یہ مین گبر یم یمن سان نو نالن کتاب و سنت سی منور کران استاد بنت یمن سارے ولین عزت دستار وقار دستار کامیابی ہند دستار کمرنی ہند دستار یم گام کس اتحادس کرن رش اتفاقس کرن رش برادری کرن رش یم یم دیندار گبر یمن تھو دست تعاون دست شفقت شامل یم بستی ہند خطر آسن رحمت بستی ہند خطر آسن سعادت بستی ہند خطر آسن عظمت یم وچھو یم کت جماعت ست یم تہ دین دار گوبر آسنو یم تہ نماز گزار گوبر آسنو یم تہ سوسائٹی اندر دینس ست وابستہ گوبر آسنو کور آسنو یمن ازو انتہائی زیادہ حوصلہ افزائی بخشن یت دیو نو وچھن یم چھا مین جماعت ست یا مینس مسلکس ست دینس ازو ترجیح دیون یمن ازو دست تعاون تو دست شفقت تاون شامل یہ بستی ہند خطر خیر یہ بستی ہند خطر رچر اللہ تعالیٰ پوشنو برادری بی کرنو تہ تہ مے تہ سکرات الموت سہل تہ آسان پتم اند کرن سہل تہ آسان یہ کلمہ حق تھین در زبان اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ بچی ہند طرف یم وکیل محترم ندیر احمد صوفی سولد عبداللہ صوفی صاحب ساکن ہانجورا چاڑورا کم چھ اللہ تعالیٰ سند سی محمد رسول اللہ صلی اللہ علیہ وسلم سی طریقہ مقدس سے عشرت بشیر سن نفس محمد ابراہیم بٹ صاحب ولد عبد المجید بٹ صاحب ساکن کرال پورہ چاڑورا سند زوجیت اندر نفسس اندر بعوض مہر بصورت دیورات نو لچھ پانچ شیت ساس روپیہ بخشان تشوا بخشان یمن تشوا بخشان یمن الحمد للہ ہم تہ سی گواہ محترم سجاد احمد شیخ صاحب تو محترم ہلال احمد کھانڈے صاحب تشوا گواہ الحمد للہ ون کر گزارش پنس ناکہ محمد ابراہیم بٹ صاحب ولد عبد المجید بٹ صاحب سکن کرال پورہ چاڑورا اللہ تعالیٰ سند یسنس ست محمد رسول اللہ صلی اللہ علیہ وسلم سند طریقہ مقدس ست وکیل محترم سند وقالت ست شاہدان ہند شہادت ست باقی مسلمان حضری اندر تہد نفظ عشرت بشیر سندس نفسس اندر بعوض مہر مدکورہ بخشان تشوا عشرت بشیر سن نفظ پن نفس خطر قبول کران تشوا قبول کران الحمد للہ رب العالمین والعاقبۃ للمتقین الصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین ربنا تقبل منا انک انت السمیع العلیم